السلام علیکم ناظر، یہ چھ سوئی رات کوئی باتھ روم یہ وچھو تہ اس تہ رات اس ہائے ترا دیوار تہ لگے اس سوئی آز پورا اس کمپلیٹ اس دیوار یا بے کور آز اس یت روشن دان یت لوگ اس سپر ہائی گلاسی فل باڈی یت وناش یت وچھو تہ ماڈلنگ کتنا چھ کرن یت یہ میٹیریل اس اب یوس پٹ چھ یہ اس ات بون تہ اس فل باڈی اس ہو کس کے یوس تہ مارکیٹس مے وچھان چھو یہ وچھو تہ ایک اور اس ون پیس اٹ یپر یپر تہ یتھ تہ کوٚر اسہِ ماڈلنگ وچھ اسہِ یتتھ وال ماؤنٹ لاگُن یتھ وال ہنٛگ چھِ ونان سُہ ییٚلہِ ژپٲرۍ أسۍ لاگو تتھ خٲطرٕ چھِ اسہِ بولٹ زٕ وُنہِ لاگنہِ تمہِ موٗجوٗب تھوٚو اسہِ یہِ جایہِ پر تہٕ یتھ سایڈس تہِ کوٚر اسہِ یِہوے یِتھے پٲٹھۍ امہِ چیٖز خٲطرٕ تاکہِ یتھ منٛز گژھِ نہٕ کارنل شیلف یِنہٕ یتھ منٛز لگاونہٕ کینٛہہ تمہِ جایہِ خٲطرٕ کوٚر اسہِ یہِ بنوو اسہِ نوٚو چیٖز یتھ منٛز تاکہِ سامان روزِ یتھ پٮ۪ٹھ اگر کُنہِ ساتہٕ باتھ روٗم چھلو تہٕ سامان گژھِ نہٕ سرٛیٚہہ کینٛہہ بیٚیہِ گژھِ نہٕ سامان خراب کینٛہہ تہٕ یتنس چھُ واش بیسن یہِ وٕچھِو تُہۍ راوُنٛڈ ہول یِم بہٕ ونان چھُس یِم آسن برابر راوُنٛڈ تہٕ یتنس تہِ ہیٚکِو تُہۍ وٕچھِتھ ییٚتہِ چھِ سپاوُنٛڈ ییٚتہِ تہِ آسہِ راوُنٛڈ برابر اَمہِ جایہِ چھِ گیٖزر اَتہِ تہِ آسہِ راوُنٛڈ برابر بیٚیہِ سپیس وغیرہ یِم چیٖز وٕچھِو تُہۍ آرام سان یتھ دروازس یُس ہیٚتھ لگوو اسہِ بۄنہٕ کَنۍ تھوٚو اسہِ پیٖس لگٲیِتھ ییٚمہِ ساتہٕ یِم نٮ۪بر کٲم کرو سُہ ہیٚو پیٖس لگہِ ییٚمہِ پیٚٹھۍ تاکہِ یِتھ کٔنۍ یورٕ چھِ چھان بٲے سٲنۍ پتام بنوومُت یِتھے پٲٹھۍ بَنہِ یَپٲرۍ تہِ پَتہ بۄن گرٛاوُنٛڈَس تہِ تَتھ صوٗرتَس منٛز یہِ چیٖز سٲنِس چھان بٲیِس چھِ آسان گژھان تاکہِ اگر تٔمِس دروازٕ ژھوٚٹ گژھِ یا دروازٕ لوٗز تہِ تھایہِ تہٕ تٔمِس تہِ گژھِ بِچارَس آسان تہٕ یِتھے پٲٹھۍ چھِ آسان کٲم کَرٕنۍ تاکہِ بیٚکِس کٲرگَرَس خٲطرٕ گژھِ نہٕ تھاوُن سِٹیج بَنٲیِتھ کِہیٖنۍ بیٚکِس کٲرگَرَس خٲطرٕ گژھِ تھاوُن آسٲیِش باقٕے وَسَلام